جنابِ زینبن، مگر أکِس أکِس دوستس دیُن دعوت، یِمن شوق آسہِ شام گژھنُک۔ کیازِ زانہِ جنابِ زینب کیٛاہ ووٚنُن اتھ بدلہٕ؟ دوٚپُن، مرگو مے پیوٚو۔ أمِس زینبس ما روٗد تاب؟ توجہ عزیزو، یہِ جملہٕ بوٗزِو، ییٚمۍ چھُنس بہٕ واریاہ مورمُت، واللہ چھُم جگر دزان۔ جناب زینبس چھِ یِہوٚے سیٖرت، تنہٲیی۔ أمِس پیوٚو یاد، مےٚ تہِ چھُ وۄنۍ آلو دِنۍ، مےٚ تہِ چھُ وۄنۍ آلو دِنۍ۔ کٔڑٕن دوٗر کھٔژ تھزرس، کٔڑٕن دوٗر کھٔژ تھزرس، یتھ تُہۍ تِلے زینبیہ ونان چھِ۔ آلو دیُتُن، أليس فيكم مسلم؟ یا تۄہہِ منٛز چھُنا کانٛہہ مُسلمانا؟ بہٕ دَپہٕ شاید چھِ زینب یہِ دَپان، یا تۄہہِ منٛز چھُنا حضرت مسلم؟ شاید سۄ تہِ دَپان، یا تۄہہِ منٛز چھُنا عباس علمدار؟ لیکن أمِس دیُت نہٕ یورٕ جواب کٲنٛسے، أمِس دیُت نہٕ یورٕ جواب کٲنٛسے۔ ییٚلہِ نہٕ کٲنٛسہِ جواب دیُت زینب کُبریٰ ہس، چھُ دورٕ دورٕ کران، گاہے خۭمہٕ کِس دروازس پٮ۪ٹھ، گاہے اتھ تھزرس پٮ۪ٹھ۔ ییٚلہِ تھٔچ زینب، اتہِ وُچھُن بٲیِس چھُ ماران، دپان پھیر عالمِ بالاہس کُن۔ شاید دوٚپُن، وا محمدا، وا علیا، وا حسنا، اے میانہِ جدول، مےٚ چھُے نہٕ کانٛہہ کتھ بوزان۔ اے میانہِ بابہٕ، مےٚ چھُے نہٕ کتھ بوزان۔ جنتٕکۍ سٲری درٛاے، حسین حسین کران وٲتۍ کربلا۔ تِم سٲری مگر أکِس أکِس دوستس دیُن دعوت، یِمن شوق آسہِ شام گژھنُک، کیازِ زانہِ جناب زینب، کیٛاہ ووٚنُن اَتھ بدلہٕ چھُ؟ دوٚپُن، مَرٕ گوٚو مے پیوٚو۔